تُہۍ چھِوا بایکاٹ کالہِ سۭتۍ؟ بایکاٹ کالہِ سۭتۍ بِلکُل. وجہ کیٛاہ اَمیُک؟ وجہ چھُ کٔشیٖرِ ہُنٛد مسلہٕ یوٚتانۍ نہٕ حل گژھِ توٚتانۍ کِتھ کٲٹھۍ ہٮ۪کو أسۍ ووٹ ترٛٲوِتھ. ریٖسنٛٹلی گوٚو بڈگامیُک واقعہ, تِم تہِ ٲسۍ بِچار جوان, تِمن تہِ ٲسۍ اٮ۪سپِریشنٕز برونٛٹھ کُن پکنٕکۍ, مگر تِم کَتھ بُنیاہس پٮ۪ٹھ آیہِ وَنٕنۍ وجہ کیٛاہ اوس. لِہذا یوٚتانۍ یہِ مسلہٕ حل گژھِ توٚتانۍ چھُ میٲنۍ گژھِ ووٹ ترٛٲوِتھ.